السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھو بچو أزیُک یُس زَن اَسہِ سبق چھُ یُس زَن اَسہِ تسلسل سان پَرُن چھُ تہٕ یہِ چھُ تُہٕنٛزِ سٔتمہِ جمٲژ ہٕنٛز کٲشِرِ کِتابہِ ہُنٛد سبق تہٕ اَمیُک عنوان چھُ شاہِ حمدان تہٕ آز یُس اَسہِ اِقتِباس پَرُن چھُ سُہ چھُ صفحہ نمبر 63 پٮ۪ٹھ لِہذا کھوٗلِو پَنٕنۍ کِتاب صفحہ نمبر 63 تہٕ پٮ۪ٹھٕ کَنۍ کَرو شروٗع ذخیٖرَتُ الملوٗک کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لوٗکَن ہٕنٛزِ پاپرجٲیی خٲطرٕ حکوٗمت کَرنٕکۍ طور طٔریٖقہٕ لیٚکھمٕتۍ یہِ چھےٚ پادشاہَن ہٕنٛزِ رہنُمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب اورادِ فتحیہ چھےٚ وظیٖفَن ہٕنٛز سوٚمبرَن مُسلمان چھِ اورادِ فتحیہ مسجِدَن منٛز تہٕ گَرَن منٛز سٮ۪ٹھاہ یژھِ تہٕ پَژھِ سان پَران تِمو چھےٚ یِمہٕ کِتابہٕ عربی تہٕ فارسی زبانَن منٛز لیچھمَژٕ حضرتِ شاہِ حمدان رحمتہ اللہ علیہ صٲبَس سۭتۍ اوٚن سَتو ہَتو بُزرگو عٲلمو تہٕ عٲرِفو تٔتھۍ تشریٖف یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتَن منٛز اِسلامٕچ تعلیٖم عام کَران یِم ٲسۍ تیٖژ سادٕ زِندگی گُزاران زِ لوٗکھ ٲسِکھ پَسنٛد کَران تہٕ لول بَران واریاہَن جایَن کَرٮ۪کھ خانقاہ تعمیٖر ییٚتہِ مذہبٕچ تعلیٖم پَرناوان ٲسۍ یِمو ساداتو ہیٚچھنٲو کٲشِرۍ نٔوۍ نٔوۍ کار کَسٕب ییٚمہِ سۭتۍ تِمَن ترقی پرٛاونَس منٛز مَدَد میوٗل سرینگرَس منٛز چھُ خانقاہِ معلیٰ حضرتِ شاہِ حمدان رحمتہ اللہ علیہ سُنٛد یادگار یہِ چھُ فتح کٔدٕل تہٕ زٲنہٕ کٔدلَس درمیان وَتھِ بٔٹھِس پٮ۪ٹھ اَتہِ چھِ أمیٖرِ کبیٖر میٖر سید علی حمدانی رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزنٛد حضرتِ میٖر محمد حمدانی سٕنٛدۍ دٔسۍ تھاونہٕ آمٕتۍ تبرُکات موٗجوٗد یِمَن منٛز نبی کریٖم صلی اللہ علیہ وسلم حضرت محمد صلی اللہ علیہ وسلم صٲبٕنۍ اَکھ علمہِ شریٖف تہِ چھےٚ یَتھ جایہِ خانقاہِ معلیٰ تعمیٖر کَرنہٕ آمُت چھُ تِمچہِ بُنیٲد ہٕنٛز نِشاندِہی ٲس پانہٕ حضرت میٖر سید علی حمدانی صٲبَن کٔرمٕژ اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نِماز پَران تہٕ تبرُکاتَن ہٕنٛز زِیارت کَران پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور واتان اَتہِ دٔش گٔنٛڈان تہٕ دُعا منٛگان تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل تہٕ وَنہٕ بہٕ تۄہہِ اَمہِ اقتباسُک معنی ذخیٖرَتُ الملوٗک چھِ حضرتِ شاہِ حمدان صٲبٕنۍ اَکھ کِتاب یَتھ منٛز زَن تِمو رٕتۍ پٲٹھۍ یا اَصٕل پٲٹھۍ وٮ۪ژھنومُت چھُ کہِ حکوٗمت کِتھ کٔنۍ گژھِ کَرٕنۍ بادشاہَن مُتعلِق یا پادشٲہی کِتھ کٔنۍ پَزِ کَرٕنۍ یہِ چھےٚ پادشاہَن ہٕنٛز رہنُمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب یہِ چھِ پادشاہَن خٲطرٕ بہتریٖن کِتاب یَتھ منٛز تِمَن ییٚمہِ رہنُمٲیی آمٕژ چھِ کَرنہٕ ہیٚچھناونہٕ آمُت چھُ اورادِ فتحیہ چھےٚ وظیٖفَن ہٕنٛز سوٚمبرَن دَپان اورادِ فتحیہ یُس أسۍ عام اوراد شریٖف وَنان چھِ اوراد شریٖف پَران چھِ أسۍ اگر فصلَس کمی خرٲبی آسہِ یا کانٛہہ چیٖز آسہِ یا کانٛہہ دود آسہِ یا کانٛہہ دَگ آسہِ تمہِ خٲطرٕ تہِ چھِ پَران یا مسجِدَن منٛز چھِ عام پَران یا گَرَن منٛز تہِ چھِ عام پَران تہٕ یُس زَن اَسہِ اورادِ فتحیہ یَتھ زَن اوراد شریٖف تہِ وَنان یِتھَے کٔنۍ چھِ تہٕ مُسلمان چھِ اورادِ فتحیہ مسجِدَن منٛز تہٕ گَرَن منٛز سٮ۪ٹھاہ یِژھ پَژھِ سان پَران تہٕ مُسلمانَن چھِ اَتھ پٮ۪ٹھ پَژھ یہِ ہَسا چھِ یہِ چھُ مطلب یِم حظ چھِ قۄرانہِ پاک منٛزٕے کینٛہہ الفاظ آمٕتۍ کَڑنہٕ چیٖدٕ الفاظ بہتریٖن الفاظ تہٕ لِہٰذا قۄرانہِ پاک چھُ سورُے حدٕ کھۄتہٕ بہتر کِتاب تہٕ یُس زَن یہِ ہسا یہِ اللہ تعالیٰ ہن نٲزِل کٔرمٕژ چھِ حضرت محمد صلی اللہ علیہ وسلمَس پٮ۪ٹھ تَمی منٛز چھِ آمٕتۍ کینٛہہ الفاظ کَڑنہٕ کٔڑمٕتۍ چھِ حضرت میٖر سید علی حمدانی رحمتہ اللہ علیہ بنٲومُکھ چھِ اَکھ پَنٕنۍ اَکھ کِتاب اَکھ تہٕ یَتھ زَن یہِ ہسا یہِ یُس یژھِ پَژھِ سان مُسلمان پَران چھِ
تِمو چھےٚ یِمہٕ کِتاب عربی تہٕ فارسی زبانَن منٛز لیچھمَژ. تِمَن دۄہَن اوس زیادٕ پَہَن ییٚتہِ عربی تہٕ فارسی ٲسۍ بیٚیہِ زانان تِم تہٕ لِہٰذا چھِ تِمو یِمنٕے زبانَن منٛز تِمہٕ کِتابہٕ لیچھمَژٕ. تہٕ حضرت شاہِ حمدان صٲبَس سۭتۍ اوٚن سَتو ہَتو بُزرگو عٲلمو تہٕ عٲرفو تشریٖف. دَپان حضرت شاہِ حمدان صٲبَس سۭتۍ ہَسا آیہِ سَتھ ہَتھ سادات یِمَن وَنان چھِ. سَتھ ہَتھ بُزرگ ہَسا آیہِ تورٕ, عٲلِم آیہِ, عٲرِف آیہِ. عٲلِم گوٚو یُس علم زاننہٕ وول آسہِ, عٲرِف گوٚو یُس خۄداے سُنٛد ٹوٹھ آسہِ. یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتَن منٛز اِسلامٕچ تعلیٖم عام کَران. دَپان یِم ہَسا روٗدۍ اِسلامٕچ تعلیٖم عام کَران اِسلام یہِ ہسا یہِ کٔشیٖرِ ہِنٛدٮ۪ن طرفاتَن منٛز. کٔشیٖرِ ہِنٛدٮ۪ن طرفاتَن گوٚو طرفہٕ ہَسا پھیٖرۍ یِم تَمام گامَن وٲتۍ نزدیٖک. یِم ٲسۍ تیٖژ سادٕ زِندگی گُزاران زِ لوٗکھ ٲسِکھ پَسنٛد کَران. دَپان یِم ہَسا ٲسۍ سادٕ زِندگی گُزاران, مطلب یِمَن اوس نہٕ کیٛاہ ہاے ہاو باو اوس نہٕ تِمَن کینٛہہ, واریاہ اوس باقٕے چیٖز ٲسۍ نہٕ کینٛہہ. یِم ہَسا ٲسۍ سادٕ زِندگی گُزاران تہٕ لُکھ ٲسِکھ لول بَران, بیٚیہِ ٲسِکھ پَسنٛد کَران. لول بَران گوٚو محبت ٲسِکھ کَران, مطلب ٹٲٹھۍ ٲسۍ یِم لَگان. واریاہَن جایَن کَرٮ۪کھ خانقاہ تعمیٖر تہٕ واریاہَن جایَن ہَسا بَنایَکھ, تِمَن ٲیِکھ تِم جایہِ, تِم مکان بَنٲیِکھ یِمَن زَن خانقاہ وَنان چھِ. خانقاہ گوٚو سُہ جاے ییٚتہِ زَن مذہبٕچ تعلیٖم آسہِ یِوان پَرناونہٕ. ییٚتہِ مذہبٕچ تعلیٖم پَرناوان ٲسۍ یِمَن خانقاہَن منٛز کیٛاہ ٲسۍ یِمَن یہِ ہَسا یہِ بِلڈِنٛگَن منٛز کیٛاہ ٲسۍ کَران کٲم, یِمَن منٛز سُہ ٲسۍ مذہبٕچ تعلیٖم پَرناوان. یِمو ساداتو ہیٚچھنٲو کٲشِر نٔوۍ کار کَسٕب. دَپان یِمو ہَسا ہیٚچھنایہِ نٔے ہُنرٕ, نٔے نٔے کامہِ ہیٚچھنایَکھ یِمو سۭتۍ کیٛاہ گٔے کٲم, ییٚمہِ سۭتۍ تِمَن ترقی پرٛاونَس منٛز مَدَد میوٗل. اَمہِ سۭتۍ ہَسا کٔر کٲشِرو لُکو ترقی. سرینَگرَس منٛز چھُ خانقاہ مُعلیٰ حضرت شاہِ حمدان سُنٛد یادگار. دَپان سرینَگرَس منٛز ہَسا چھُ اَکھ خانقاہ یُتھُے یَتھ زَن خانقاہ مُعلیٰ وَنان چھِ, یہِ ہَسا چھُ حضرت شاہِ حمدان صٲبَن بَنومُت یا بَنومُت. یہِ چھُ فتح کٔدٕل تہٕ زٲنہٕ کٔدلَس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ. دَپان یہِ ہَسا چھُ دٔریایہِ جہلِمَس کیٛاہ یہِ ہَسا یہِ ویٚتھِ ہِنٛدِس ویٚتھ گوٚو ویٚتھ چھِ وَنان دٔریایہِ جہلِمَس. تہٕ دٔریا کِس اَتھ یہِ ہَسا چھُ اَمہِ کِس بٔٹھِس پٮ۪ٹھ. اَتہِ چھِ امیٖرِ کبیٖر میٖر سید علی حمدانی رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزنٛد حضرتِ میٖر محمد حمدانی سٕنٛدۍ دٔسۍ تھاونہٕ آمٕتۍ تبرُکات. دَپان اَتہِ حظ چھِ میٖر سید علی حمدانی یَس زَن شاہِ حمدان وَنان چھِ, بیٚیہِ تٔمۍ سٕنٛدِس لٔڑکہٕ سٕنٛدۍ دٔسۍ, تہٕ دٔسۍ گوٚو تِہنٛدے اَتھو سۭتۍ. تِموے ہَسا تھٲیمٕتۍ چھِ اَتہِ کینٛہہ تبرُکات موٗجوٗد, یِمَن منٛز نبی کریٖم صلی اللہ علیہ وسلم حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ اَکھ عَلمہِ شریٖف تہِ چھِ. عَلمہِ شریٖف گوٚو اَکھ دٔش, اَکھ مطلب یُس زَن جَنڈٕ وَنان, یَتھ جَنڈٕ ہِش چھِ آسان عَلمہِ شریٖف اَکھ تہِ, یَتھ جایہِ خانقاہ مُعلیٰ تعمیٖر کَرنہٕ آمُت چھُ. تِم چھِ وٕنہِ حظ ہٕنٛز نِشاندِہی ٲس پانہٕ حضرت میٖر سید علی حمدانی صٲبَن کَرنہٕ کٔرمٕژ. دَپان یُس ہَسا حضرت خانقاہ مُعلیٰ بَنومُت چھُکھ تہٕ یہِ ہَسا چھُکھ پَتہٕ نَیہِ سَر تعمیٖر کوٚرمُت, نَیہِ سَر بَنومُت, تہٕ مگر اَمِچ بُنیاد ہَسا چھِ ترٛٲومٕژ, یا بُنیاد ہَسا چھِ بُنیٲدی یُس زَن جاے ہٲومٕژ چھِ, سۄ ہَسا چھِ ہٲومٕژ میٖر سید علی حمدانی یا شاہِ حمدان صٲبَن. اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نماز پَران. اَتہِ حظ چھِ کیٛاہ ساسہٕ بٔدۍ نِمٲز چھِ اَتہِ, ساسہٕ بٔدۍ مُسلمان چھِ اَتہِ کیٛاہ پَران نِماز. ساسہٕ بٔدۍ گوٚو مطلب واریاہ حدٕ علاوٕ. یِم مطلب کیٛاہ یہِ چھِ یِوان وَننہٕ کہِ ساسہٕ بٔدۍ یِوان وَننہٕ چھِ واریاہ تعداد ییٚلہِ آسان, تہٕ تبرُکاتَن ہٕنٛز زِیارت کَران. پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور واتان, اَتہِ دٔش گَنڈان تہٕ دُعا منٛگان. دَپان اَتہِ نَس چھِنہٕ مُسلمانٕے ییٚتہِ اور واتان کینٛہہ, بٔلکہِ باقٕیَن مذہبَن ہٕنٛدۍ لُکھ تہِ چھِ اور واتان, تہٕ اَتہِ ہَسا دٔش گَنڈان. دَش گوٚو مطلب تِم دَجہِ گَنڈان, یہِ ہَسا اَتھ أنٛدۍ أنٛدۍ تھاوان, دَجہِ ہَنہٕ تھٲو پنٛنہِ مُراد منٛگنہٕ خٲطرٕ, یا یہِ ہَسا مےٚ گٔژھ یہِ کٲم گژھٕنۍ, اَمہِ خٲطرٕ چھِ دٔج اَتھ گَنڈان یِم, تہٕ اَتھ یَتھ چھِ وَنان دٔش, تہٕ لِہٰذا دَشہِ گَنڈان. یا بیٚیہِ کیٛاہ چھِ کَران, بیٚیہِ ہَسا چھِ دُعا منٛگان خۄدا صٲبَس کیٛاہ آسٮ۪کھ منٛگہٕ منٛگ کَرٕنۍ, تہٕ اَتہِ چھِ کَران. یِمَن چھِ آسان عقیٖدٕ کہِ اَتہِ ہَسا بوزِ زیادٕ پَہَن, تِکیٛازِ اَتہِ چھِ خۄداے تعالیٰ سٕنٛدۍ ٹٲٹھۍ, خۄدا تعالیٰ سٕنٛدۍ رٕتۍ اِنسان, تہٕ لِہٰذا یہِ ہَسا یہِ مَدِ نظر تھٲوِتھ چھِ اَتہِ دُعا ہَم منٛگان. تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل, تہٕ اَمہِ پَتہٕ چھِ اَمِکۍ مشکہِ سوالات, تِم کَرو اِنشاء اللہ پگاہ. تہٕ بِہِو خۄدایَس حوالہٕ. اَسلامُ علیکُم وَرحمتُہ اللہ.